یو بایا، بہٕ چھُس ژےٚ سۭتۍ وعدٕ کران، زندگی منٛز نہ کرٕ نہٕ بہٕ کٕہٕنۍ شرط۔ مےٚ ٲسۍ زٔمیٖنَس 5 کنال، بینک بیلنس، ژھاوجہِ 20-25، تِم سورُے کینٛہہ مۄکلیو یِمنٕے شرطن منٛز۔ اس لیے کرٕ نہٕ بہٕ وۄنۍ زندگی منٛز کٕہٕنۍ تہِ شرط، یہِ چھُس بہٕ ژےٚ برونٛہہ کنٮ۪تھ ژےٚ سۭتۍ وعدٕ کران۔ ہتا بایا، کٔمِس چھُکھ یِم کتھٕ ونان؟ ژٕ چھُکھا زندگی منٛز روٗدمُت پننہِ کتھِ پٮ۪ٹھ زانٛہہ قٲیِم؟ گوٚو یہِ چھےٚ کتھ، تیٚلہ لگاو شرط۔ پنکج دادا، مےٚ اوس سوال اکھ، ژٕ وَن تہٕ مےٚ، دُنیاہُک طاقتور انسان کُس چھُ؟ ہتہٕ بیٚو مہرا، سُہ گوٚو ٹریفک پُلسہٕ وول، سُہ چھُ اکے اتھٕ رُکاوان ہتہٕ بوٚد گاڑِ۔ غلط جواب۔ دُنیاہُک طاقتور انسان گوٚو سُہ، ییٚمِس 40 یا 50 ؤری آسن گٔمٕتۍ خانٛدرس، تَمہِ پتہٕ آسہِ نہٕ تٔمۍ زنانہِ ہُنٛد مار کھیوٚمُت اکہِ لٹہِ تہِ کینٛہہ۔ اہن بیٚو مہرا، یہِ تے چھُ صحیح، مےٚ گوٚو نہٕ اُکُن دٮ۪ماغ کینٛہہ۔ پنکج دادا، ژےٚ کوتاہ چھُنَے زنانہِ مار دیُتمُت؟ ہتہٕ بیٚو مہرا، یوٗتاہ نہٕ مےٚ بتہٕ آسہِ زندگی منٛز کھیوٚمُت، تیوٗتاہ چھُ مےٚ زنانہِ ہُنٛد مار کھیوٚمُت۔ امہِ مارٕ نِش چھا بچنُک کانٛہہ چانس؟ اہن سا مہرا، چانسے چھُ۔ زنان یہِ ونہِ کلہٕ بۄن کُن تھٲیِتھ کوٚر آنکار، ہر چیٖز تھوٚو تٔمِس دٔستیاب، تیٚلے ہیٚکِو بٔچِتھ امہِ مارٕ نِش۔ نتہٕ نا چھُو نہٕ چانس باے میٖنیا کینٛہہ۔ وۄنۍ تھٮ۪کنٲے مےٚ ییٚتہِ بٔڑۍ بٔڑۍ نفر، ہم ہے وہ، ہم ہے یہ، مگر بیوی کے سامنے شیر بھی چوہا بن جاتا ہے۔ Mind it, mind it. ہیو بایا، ژٕ کیٛاہ آسمانس کُن وٕچھِتھ سونٛچان؟ سونٛچان چھُس، اگر روتلہِ تہِ آسہِ ہے یِتھَے پٲٹھۍ آفتاب نیران، کوتاہ مزٕ آسہِ ہے یِوان۔ ہیو بایا، ژےٚ کٔمۍ چھُنے ووٚنمُت روتلہِ چھُنہٕ آفتاب نیران؟ تیٚلہِ کیٛازِ نہٕ سُہ یِوان اَتھِ؟ ہتا بیوقوٗفا، اَنہِ گَٹہِ منٛز کَتہِ یی ژےٚ روتلہِ آفتاب اَتھِ؟ اَوا بایا، چٲنۍ کَتھ ہے چھےٚ پوٚز، اگر نہٕ اَنہِ گوٚٹ آسہِ ہے، آفتاب یی ہے روتلہِ تہِ اَتھِ۔ یو گوٚبریا، ژٕ کیٛاہ چھُکھ یِتھ پٲٹھۍ کشان پانس؟ ژےٚ ما چھے خۄدا رٔچھِتھ زَو وژھمژٕ؟ ابا، وسیا زَو پانس۔ گڑا چھِ ییٚمِس آز زَو آسان، سُہ چھِ یِوان کٔشیٖرِ ہُنٛد بادشاہ ماننہٕ۔ مےٚ وول راتس آز مَہیو دالہٕ۔ ژٕ وَنیٛامے مےٚ راتھ، مٔہۍ چٲٹۍ زٕ ژور اَن، یِم مٔہۍ مَرہَن توتہِ۔ یو گوٚبریا، وۄنۍ کَتھ چھِ مٔہۍ چٲٹۍ اَنٕنۍ؟ وۄنۍ چھِ تِم پونٛسہٕ تہِ گالٕنۍ۔ بہٕ دِمَے ژےٚ مُفتَس منٛز اَکھ ایڈیا۔ ابا، کُسُے ایڈیا؟ مےٚ تہِ وَن تہٕ جلدی پَہمَتھ۔ شۄنٛگنہٕ برونٛٹھ چھی ژےٚ مارُن اَکھ موٚہ۔ باقٕے مٔہۍ گژھن نہ تٔمِس مٔہۍ سٕنٛدِس جنازس منٛز، تہٕ ژٕ شۄنٛگکھ آرام سان۔ ابا، یہِ ایڈیا ؤنۍ زِ مےٚ تَنہٕ پٮ۪ٹھ، ژٕ وٕچھ مےٚ کوٗتاہ خوٗن چوٚو مَہیو۔ اوہ، اوہ، اوہ۔